تتھ عیالس کیاہ کرِ گرِ تتھ کیاہ کرِ گرِ اسہِ پٮ۪ٹھ کٔرتو انصاف کایناتس یتھ نہٕ وۄنۍ حسن پوٗرِس یِم ژوٗرٕ گژھن یِم گژھن نہٕ گژھنہِ کیٚنٛہہ کٲنٛسہِ چھُ گُزار آسان یِتُے پنٕنہِ غریٖبی کٕنہِ ہے گُپُن پنٕنِس عیالس پلایہِ أمِس چھِ کورے یوت مہ گوٚژھ گژھُن میانہِ گوٚبرے یہِ ژاکھ خبر کتہِ پٮ۪ٹھ وۄنۍ گژھِ ژٕ پکنٲوزِ برونٛٹھ کُن کتھ انصاف گژھِ میلُن سہوٗلیت سہوٗلیت کانٛہہ غریٖب چھُ تیُتھ تہِ ییٚمِس أتھۍ دۄدٕ سیرس پٮ۪ٹھ چھُ پانٛژھ لچھ شیٚے لچھ غریٖب فی ؤری گژھان ژوٗرٕ یہِ گوٚژھ نہٕ گژھُن کیٚنٛہہ شۄنٛگوا کٮ۪ن گرن منٛز شۄنٛگہو گانن منٛز تہٕ چھُ کھوژان شۄنٛگہو گرن منٛز تہٕ تتہِ تہِ کھوژان دِوان شامنٕے بار ترٲر بیٚہن أنٛدرٕ کَنۍ تتھ تہِ نہٕ وارٕے ما چھُ ییٚمِس نٮ۪برٕ کَنۍ آسہِ گان سُہ بیٚیہِ گانَس رٲچھ کِنہٕ سُہ بیٚیہِ أنٛدرٕ کَنۍ عیالَس رٲچھ رٔنِتھ کٔرِو حُکُم مےٚ چھُ ناو مسوٗد احمد خان حظ بہٕ چھُس روزان حسن پورہ تویلا اَسہِ حظ ٲسۍ صُبحن مےٚ کوٚر مامَن صُبحن فون حظ سحر نِمازِ وِزِ دوٚپُن یوٚتام یہِ تہٕ اَسہِ چھِ گٔمٕژ گانَس ژوٗر حظ بہٕ ییٚلہِ یور ووتُس حظ مےٚ دوٚپُس کیٛاہ دٔلیٖل گٔے دوٚپُن یِتھ کٔنۍ ژےٚ شۄنٛگِتھ تہٕ راتھ کیُتھ گوٚو پَکُن وَکُن تہٕ آز چھِنہٕ حالاتو مُطابِق چھِنہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ کِہیٖنۍ تہٕ بہٕ ییٚلہِ صُبحن سحرَن گانَس کُن نظر دِژ اَتہِ حظ اوس دروازٕ یَلَے اَتہِ چھِکھ نِمٕتۍ گُپَن سٲری تہٕ پَتہٕ حظ چھِ یِمَن ییٚتٮ۪ن ہمساے بیٛاکھ گَرٕ أمِس تہِ چھِ اوس دروازٕ بنٛد تہٕ اَتھ چھَکھ ژٔٹمٕژ دٲر حظ تہٕ اَتہِ تہِ چھِکھ نِمٕتۍ یِمَن سٲری گُپَن حظ تہٕ دۄن گَرَن ییٚمِس حظ مامَس ٲسۍ ترٛےٚ تہٕ ہُمَن ٲسۍ زٕ تہٕ یِم چھِکھ پانٛژوٕے حظ پَکنٲومٕتۍ کَم سے کَم اَسہِ کوٚرا یَوٕ حظ آو اَسہِ خٔریٖدار اَکھ تٔمِس گٲو سُہ اوس دَپان 90 ساس دِمہٕ بہٕ أسۍ ٲسۍ تٔمِس دَپان 1 وُہ تہِ کٕنو نہٕ أسۍ کیٚنٛہہ کیٛازِ یہِ چھِ واریاہ دۄد تہِ دِوان بیٚیہِ اَصٕل گاو تہٕ بیٚیہِ حظ ٲس أمِس بیٛاکھ کھٔکٕر تٔمِس تہِ ٲسۍ یِوان 60 ساس سۄ ٲس وٲلوِنۍ بیٚیہِ اوس وُژھ سُہ تہِ لَگہِ ہا کَم سے کَم رۄپیَس 10-15 ساس تہٕ یۄس یِمَن ٲس گاو یِم ٲسۍ نہٕ تٔمِس 2.5 لَچھَس تہِ مانان کٕنٕنۍ کِہیٖنۍ تہٕ سۄ تہِ پَکناوان کَم سے کَم آسہِ گوٚمُت حظ 5 لَچھَن تانۍ نۄقصان یہِ چھُ أمِس چھِ کورِ ہوت حظ أمِس چھِ کورِ 4 بیٚیہِ چھِس نیٚچِچ 2 تِم چھِ لۄکٕٹۍ تہٕ کورِ تہِ چھَس لۄکچے زینن وول چھُ یِہوے یہِ چھُ صُبحن بِچور پھیٖر کَرنہِ گژھان شامَن چھُ اورٕ یِوان حظ گُزار چھُ أتھۍ پٮ۪ٹھ وۄنۍ اوس أتھۍ یہِ گٲو پٮ۪ٹھ تھوڑا أمِس پٮ۪ٹھ تہِ اوس تھوڑا گژھان گُزار تہٕ عیال اوس پَکان وۄنۍ گوٚو أمِس مان ژٕ یہِ گوٚو وٕنکٮ۪ن أمِس واریاہ مُشکِل کہِ یہِ گان کوٚرُکھ صاف کیازِ أمِس گوٚو بِچٲرِس واریاہ نۄقصان کیازِ یِمو کانٛہہ بہٕ چھُس مان ژٕ ساوُتھ کَشمیٖرَس چھُس بہٕ گُزٲرِش کَران یہِ چھَنہٕ ییٚتہِ ہُتھ پَرُس تہِ مان ژٕ گٔے أسۍ یِمنٕے دۄن مامَس تٔمِس تہِ نِیِکھ ترٛےٚ تَتھ پٮ۪ٹھ تہِ آیہِ نہٕ کانٛہہ اٮ۪کشَنٕے نِنۍ مےٚ سا اَسہِ کوٚر آے تَمہِ دۄہ تہِ کَنسَرن ایس ایچ او صٲبَس چھِ أسۍ گُزٲرِش کَران تَمہِ دۄہ تہِ مِلیو اَسہِ تھوڑا سُراخ سۄ ٹاٹا موبایل وٕچھاے اَسہِ تَتھ اوس نمبر پَلیٹ بَدَل لٲگِتھ تَتھ منٛز ٲسۍ گُپَن پَتہٕ کوٚر اَسہِ تَمہِ دۄہ ڈاکٹر صٲبَن اِنفارمیشَن سُہ اوس تَمہِ وِزِ لایِو وَسان سرینگر تٔمۍ کوٚر اَسہِ تَمہِ وِزِ باے پاسَس پٮ۪ٹھ فون دوٚپُن یَتھ منٛز چھُ گُپَن مےٚ چھُس یِمَن وَنان تُہۍ کوٚت چھُو نِنۍ تِمو دوٚپ اَسہِ چھُ پَٹَن نِنۍ پَتہٕ دیُت اَسہِ سُہ نمبر تہِ دیُت اَسہِ تھانَس منٛز تَمہِ وِزِ یِتھ کٔنۍ تہِ حظ چھُ یَتھ تھانَس منٛز یَتھ گاڑِ منٛز یِم گُپَن یِمَن پٮ۪ٹھ نِیِو تھوڑا اٮ۪کشَن تہٕ وٕنکٮ۪ن چھُس بہٕ یِہوٚے گُزٲرِش کَران ایس ایچ او صٲبَس پٕلیٖز اگر یَتھ گامَس پٮ۪ٹھ تھوڑا اٮ۪کشَن نی ہا مان ژٕ یَتھ منٛز دی ہا نظر یَتھ کیٛازِ چھُ بار بار یہِ ژوٗر گژھان کیٛازِ ییٚتہِ چھِ موٗزوٗرۍ پیشی یوت لُکھ اَوسَط وۄنۍ مان ژٕ گَرَن منٛز شۄنٛگوا کِنہٕ گانَن منٛز شۄنٛگن کیٛازِ اَوسَط چھُ یَتھ چھُ وَننٕے حسن پورہ تویلا اَصلی چھُ یہِ تویلا اوسمُت کیٛازِ ییٚتہِ چھِ اَوسَط ییٚژھِ زیادٕ ییٚتہِ چھِ زیادٕ فارمیلٹی أتھۍ پٮ۪ٹھ کَران تیرٮ۪ن سۭتۍ گُپنَن سۭتۍ کَم سے کَم اگر مان ژٕ تھوڑا بہت دھیان دِیہِ ایس ایچ او صٲب پَرُس ییٚمہِ وِزِ پَرُس مان ژٕ اَسہِ مامَس گٔے ژور تَمہِ وِزِ ٲس ووٹِنٛگ تَمہِ دۄہ ٲس ووٹِنٛگ سٲرسٕے ٲس سِکوٗٹی چھٔکِتھ تَتھ منٛز تہِ درٛاو نہٕ اَسہِ ثبوٗت کِہیٖنۍ کیٛازِ تَمہِ وِزِ گٔے أسۍ صُبحٲے ساڑنہِ تَمہِ وِزِ چھُس بہٕ رٲژ سٕنٛز 6 بَجہِ ووتمُت بہٕ سنٛگم تَمہِ وِزِ اوسُس بہٕ تُلخُن ووتُس بہٕ تُلخُنِس منٛز ووٚن مےٚ سی آر پی ٲس مان ژٕ آن ڈیوٗٹی تِمن ووٚن مےٚ یَپٲرۍ مےٚ ترٛےٚ گٲڑۍ تِمو دوٚپ اَسہِ وٕچھ نہٕ راتَس لُکَن تہِ گُزٲرِش یی کَران اگر ہَسا تِم کانٛہہ گاو چھِ ہٮ۪وان مٔلۍ کٲنٛسہِ چھِ ہٮ۪وان مٔلۍ گۄڈٕ کٔرِنۍ یہِ ویرِفاے اَتھ گامَس منٛز أمِس ہے ہیٚژ مےٚ یہِ گاو أمِس چھا یہِ پَنٕنۍ یِم چھا بیٚیہِ سٕے مان ژٕ یِم چھا زٔمیٖندار یِم چھا مان ژٕ یہِ گُپَن رَچھان یِمَن چھا یہِ گَرولی گاو
کِنہٕ یِمو چھِ یہِ کالے أنمٕژ یا رٮ۪تھ چھُ گوٚمُت یا 15 دۄہ چھُ گوٚمُت مِثال اَسے یوت رٲو نہٕ کیٚنٛہہ باقین تہِ رٲو اَگر یِم کانٛہہ گرٕ وول چھُ ہیٚوان رۄپیہِ لَچھَس گاو سُہ چھُ تٔمِس 500,000 دِوان کیازِ سۄ چھِ آسان پیٚٹھی آمٕژ اَمہِ موٗجوٗب چھُس گرٕ والٮ۪ن تہِ گُزٲرِش کران اَگر ہسا کُنہِ جایہِ گُپُن ہیٚیِو گۄڈٕ ٲسۍ زیو کران تٲکہِ کَتھ اَتھ ہمساین ژورن ٲسۍ زیو پرٛژھان أسۍ حظ نِمو ییٚمِس گرَس گاو یِم چھا بیسِکٔلی یِمو رٔچھمٕژ پانہٕ یِم چھا یہِ ذٲتی گاو کٕنان کِنہٕ یِمو چھِ یہِ پیٚٹھی کار اَمہِ موٗجوٗب چھُس بہٕ بیٚیہِ چھُس بہٕ عرٕض کران مہربٲنی کٔرِتھ کم سے کم تھوڑا بہت دیٖتن یتھ گامس پٮ۪ٹھ دیان ٲروِن حسن پوٗر حسن پوٗر چھِ یتھ منٛز چھِ زیادٕ ژوٗرٕ گژھان یِم حالاتو مُطابق وٕنکیٚن تہٕ یتھ پٮ۪ٹھ نیٖتن تھوڑا بہت ایٚکشن کیازِ تہِ بیٚیہِ گژھِ یِمن تھوڑا بہت انصاف مِلُن اگر کُنہِ جایہِ اتا پتا تہِ لگہِ یا یِمن مان ژٕ تھوڑا یِمن درالن والن کُن یِمن تہِ ونن تُہۍ چھِو گاو انان کانٛہہ چھُ امیُک کاربار کران مثال سٲنِس گامس منٛز چھُ کانٛہہ گٲو ژور ہیٚوان پانٛژھ ہیٚوان أمِس بُلاین تھانس منٛز حسن پوٗر چھِ ہیٚوان اکھ زٕ گاوٕ یا ٲروِنس منٛز چھُ کانٛہہ درال کٲم کران یِمن بُلاین تھانس منٛز تُہۍ چھِو گُپن انان تُہۍ کتہِ چھِو انان تُہۍ کٔمِس گرٕ وٲلِس چھِو ہیٚوان کتہِ چھِو انان تہٕ اتھ پٮ۪ٹھ گژھِ تھوڑا بہت مہربٲنی کٔرِتھ ایٚکشن